ہے، کیٛاہ ٲس کران جناب زینب؟ تتھ بادشاہ مالہِ نِس جناب زینبس ٲس برٛونٛٹھ گژھان، برٛونٛٹھ ٲس گژھان یتھ باغہِ مٲوِس منٛز۔ آے جناب زینب سٕنٛدۍ بٲے دار۔ ییٚلہِ وٲژ تتھ کُلِس تل، یتھ کُلِس تل سرِ امام حسین اوس، تتھ کھلن تور جناب زینبن۔ وٲے اما، کُلِس بۄن۔ کُلِس بۄن کنہِ۔ ییٚمہِ ساتہٕ پننِس بٲے سُنٛد سرِ مُبارک وُچھُن، کیٛاہ کوٚرُن عرض پننِس بٲیِس؟ آہ بایو، از ہسا یژ کٲلۍ وُچھمکھ بیٚنہِ لٲجِیو مےٚ چانہِ دیٖدار۔ اے میانہِ بایا، اتھ نوٗرٕ بُتھِس کیازِ چھُے سوٗر مولمُت میانہِ بایا؟ اتھ کٔمۍ چھُے سوٗر مولمُت میانہِ بایہِ؟ کٔمۍ نوٗر، کٔمِس؟ جناب زینب چھُ جواب پننِس بٲیِس۔ آ میانہِ بایہِ، ژےٚ ووٚنُے نا کٲنٛسہِ میٲنۍ مُصیٖبت، کٲنٛسہِ ؤنی نا بیٚنہِ لٲجی۔ اکھ اکھ نٔر کڑو نٮ۪بر ییٚلہِ شُمُر۔ بس یہِ اکھ فریاد، یہِ اکھ فریاد جناب زینب سُنٛد، میانہِ بایہِ، وۄنۍ آیسے بہٕ زیر یِمو مُصیبتو سۭتۍ۔ بس بہٕ منٛگہٕ دُعا، ژٕ کر میانہِ بایہِ آمیٖن۔ بہٕ منٛگہٕ دُعا، کُس دُعا اوس جناب زینبس منٛگُن؟ بس زیر آیسے میانہِ بایہِ، وۄنۍ مےٚ بے کس ہو۔ وۄنۍ مےٚ بے کس ہو۔